وٕچھ حظ، یہِ گوٚو پٲری وَن مُشتاق احمد بٹ صٲبُن ہوٹل چھوٹا پاکیٹ بڑا دھماکہ۔ یہِ چھُ گاڈیوم روڈ نزدیٖک جامع مسجد پاری وَن۔ اے مُشتاق صٲب، السلام علیکم۔ وعلیکم السلام۔ وَن سا، کیٛاہ چھُتھ ژےٚ آز بنومُت جناب؟ اوہ، رِستہٕ حظ بنٲے آز۔ اوہ، رِستہٕ، یِم کٕم رِستہٕ چھِ؟ یِم حظ گٔے، یِم حظ چھِ مازٕکۍ رِستہٕ۔ اچھا۔ یِم حظ مازٕکۍ رِستہٕ۔ ماز رِستہٕ، تَلہٕ سا تھوٚد کھار ژٕ، أڑۍ چھِنہ شِکایت کران، ہے، یِمن ہسا چھُ ہُتُے آسان۔ یہِ چھا، نہ، یہِ چھا مِکسرس کٔڑِتھ نہ حظ، رِستہٕ کِنہٕ یہِ چھُکھ ژٕ اَتھٕ سۭتۍ، اَتھٕ سۭتۍ، اَتھٕ سۭتۍ۔ اچھا، ٹۄکنہِ سۭتۍ چھُکھ ژٕ یِم بِلکُل۔ گۄڈٕ دَگان اَصٕل پٲٹھۍ۔ تَلہٕ حظ اَکھ کھار ژٕ ہیوٚر۔ یہِ وٕچھِو نا، وٕچھِو حظ، ہے، یِم گٔے رِستہٕ۔ یِم کر پٮ۪ٹھ گٔے ییٚتٮ۪ن چالوٗ؟ وۄنۍ حظ گٔے آز 4 دۄہ گٔے۔ اچھا، 4 دۄہ گٔے آز یِمن چالوٗ، لُکن چھَنہٕ وٕنہِ پَے کینٛہہ۔ ٹھیٖک چھُ، أسۍ واتناوو یہِ سارنٕے نِش۔ تَلہٕ حظ، یَتھ تھٲیِو یِم کباب چھِ۔ 500 تھٲیِو رِستہٕ، ہاں؟ وٕچھ حظ، ہے، اکھ نفر آو، 500 نی یہِ رِستہٕ۔ 500۔ جناب محترم، وٕچھِو حظ تُہۍ، ہے، یِم حظ گٔے 500 رِستہٕ۔ تَلہٕ حظ، أسۍ وٕچھو، یہِ کٔژ رِستہٕ دِیہِ أمِس 500۔ 500 ہسا یِن گُتٕلۍ۔ گٔیہِ زٕ، گٔے ژور، ژور تہٕ زٕ گٔے شےٚ، شےٚ تہٕ ترٛےٚ گٔے نَو، نَو تہٕ زٕ، تی ہا؟ اَہَن حظ، نَو تہٕ زٕ گٔے 10۔ 10 تہٕ زٕ کٔژ گٔے؟ 10، 12 تہٕ 13۔ 13 تہٕ زٕ کٔژ؟ 13، 14 تہٕ 15۔ 15، وۄنۍ حظ چھُس رَس قطرٕ ترٛاوُن۔ ترٛاوُن سا رَس، گٔے 15 رِستہٕ آیہِ أمِس 500۔ سُہ کۭتِس گوٚو، مطلب، اَکھ رِستہٕ؟ 100 حظ چھِم ترٛےٚ۔ 100 ترٛےٚ رِستہٕ۔ وٕچھِو حظ، یِم حظ گٔے 100 ترٛےٚ رِستہٕ، أمۍ حظ نی یِم 500۔ گوٚو، اَمہِ سۭتۍ وَسن کم سے کم زٕ ترٛامہِ پٔژھۍ وَسن اَمہِ سۭتۍ نَکھٕ۔ ٹھیٖک چھا؟ یِم حظ گٔے کباب، اگر کباب یُس یہِ کباب چھُ، یہِ کَمہِ، یہِ چھا ماز کبابٕے؟ نہ حظ، یہِ گوٚو حظ۔ یہِ چھُ گاڈٕ کباب، تی ہا؟ یہِ گوٚو حظ گاڈٕ کباب۔ اچھا، یہِ چھُ گاڈٕ کباب۔ گوٚو، أزکہِ پَتہٕ کُن چھُ ییٚتہِ رِستہٕ تہِ وۄنۍ چالوٗ۔ رَٹھ حظ، نہِ حظ ژٕ۔ رَٹھ حظ، ہے، نہِ حظ ژٕ۔ وٕچھِو حظ، یہِ حظ گوٚو۔ نہِ حظ ژٕ رِستہٕ۔ آ۔ مُشتاق صٲب، تُہۍ ؤنۍ تو مےٚ اَکھ چیٖز۔ یُس یہِ رِستہٕ چھُو نا تُہۍ بَناوان، اَہَن حظ، آ۔ یہِ چھُوا تُہۍ گَرِ بَناوان کِنہٕ ییٚتی دُکانَس؟ گَرِ، گَرِ، گَرِ۔ کالہٕ چھَنہٕ چھُٹی چھِ کَران أسۍ۔ بِلکُل، بِلکُل۔ أسۍ چھِ پَتہٕ نِوان حظ گَرٕ ماز واز ژیٹان تٔتی۔ ژیٹان چھِو پَتہٕ تٔتی تُہۍ؟ اَہَن حظ، آ۔ یہِ چھا ٹۄکنہِ سۭتۍ تُہۍ ژیٹان؟ یہِ حظ گوٚو ٹۄکنہِ سۭتۍ۔ گوٚو مِکسرَس چھِ، اَتھ چھِ گارَنٹی، مِکسر سۭتۍ چھُنہٕ یہِ کٔڑِتھ کینٛہہ۔ کیٛازِ مِکسر سۭتۍ یِم تِم رِستہٕ چھِ بَنان، تِم چھِنہٕ آسان صحیح کینٛہہ۔ سُہ چھُ آسان یَلَے۔ سُہ چھُ آسان یَلَے نا؟ چلو ٹھیٖک چھُ، وٕچھِو حظ ہے۔ اَتھ چھِ أسۍ پَتہٕ حظ مَرژٕوانٛگَن شۄربہٕ لاگان۔ بِلکُل، بِلکُل، بِلکُل۔ وٕچھِو حظ، اَکہِ لَٹہِ یِیِو تُہۍ یَتھ دُکانَس پٮ۪ٹھ، کھیٚیِو تُہۍ رِستہٕ، اَکہِ لَٹہِ کھیٚیِو، تُہۍ کٔرِو ٹرٛاے، ییٚلہِ تۄہہِ پَسنٛد کھَسن، تُہۍ یِیِو پَتہٕ بار بار پانَے، ٹھیٖک چھا؟ اَہَن حظ۔ تمام دوستن چھِ یِہوٚے گُزٲرِش یِوان کرنہٕ کہِ تِم یِیِن اَکہِ لَٹہِ یَتھ ہوٹلَس پٮ۪ٹھ، وٕچھِن، ییٚلہِ تِمن چیٖز پَسنٛد کھسہِ، تِم نِن۔ اِنشاء اللہ کھسہِ تِمن چیٖز پَسنٛد۔ اللہ تعالیٰ کٔرِن أمِس اَتھ ہوٹلَس برکت، اَتھ کارَس کٔرِنَس برکت۔ یہِ چھُ بَناوان واریاہ رُت چیٖز۔ اَسہِ تہِ کوٚر ٹیسٹ تھوڑا، اَسہِ تہِ کھیوٚو، اَسہِ باسیو یہِ واریاہ اَصٕل۔ اس لیے چھِ أسۍ تمام دوستن سٲنۍ یِہوٚے گُزٲرِش زِ اَکہِ لَٹہِ یِیِن تِم یَتھ ہوٹلَس پٮ۪ٹھ۔ تہٕ خاص کر چھُ ییٚمہِ کَتھِ ہُنٛد خیال تھاوُن کہِ دۄہلہِ چھُ یہِ ہوٹل آسان بنٛد۔ 5 بجے تام چھُ یہِ ہوٹل آسان بنٛد، تَمہِ پَتہٕ چھُ یہِ 5 بجے چالوٗ گژھان۔ تِکیٛازِ یہِ اطلاع ٲس تۄہہِ تام ضروٗری واتناوٕنۍ، دۄہلہِ ما یی کانٛہہ یور، یہِ آسٮ۪س بنٛد، ییٚتہِ لَگٮ۪س دھوکہٕ۔ دۄہَس چھُ یہِ آسان بنٛد، دۄہَس چھُ یہِ آسان یہِ، مطلب، اَمِچ تیٲری کران، شام پَتھ کُن چھُ یہِ پَتہٕ اَتھ چالوٗ کران 5 بجے پٮ۪ٹھ۔ یُس تہِ یی، سُہ گژھِ 5 بجے پَتھ کُن۔ اَمہِ مٔزیٖد پٲریٖوَنَس نزدیٖک یِم لگ بگ 5-10 گام چھِ، یہِ چھِ یِہِنٛدِ خٲطرٕ تہِ واریاہ رٕژ سہوٗلیت۔ اَمہِ مٔزیٖد ہیٚکِو تُہۍ فونَس پٮ۪ٹھ تہِ یِمَن سۭتۍ رٲبطہٕ کٔرِتھ۔ فون نمبر چھُ یِہُنٛد اَتھ سِکریٖنَس پٮ۪ٹھ، تہٕ یہِ چھِ تُہٕنٛدِ خٲطرٕ واریاہ سہوٗلیت۔ باقٕے شُکریہ۔